اِنسان شۄنٛگ، أتھۍ سحرَس ووٚتھ، چایہِ پیالہٕ چیوٚن، ترٛیشہِ دام چیوٚن، یعنی یِہوٚے چھُ أمۍ سُنٛد قصد، یعنی مےٚ چھُ روزدَر روزُن۔ أمِس چھُ دۄہَس دۄہٕے دَرُن۔ یا ییٚمۍ اِنسانَن ترٛیٚیہِ لَٹہِ شۄنٛگ، جُنُب اوس گوٚمُت، غسلِ جنابت اوسُس، مےٚ کوٚر یَوٕ عرض، اِنسان شۄنٛگ، أتھۍ منٛز گوٚو جُنُب، پتہٕ گوٚو بیدار، دوٚپُن، ہے، بہٕ چھُس، مےٚ چھُ غسل وٲجِب گوٚمُت۔ پتہٕ شۄنٛگ بیٚیہِ۔ ہۄ گۄڈٕنِتھ یَتھ منٛز یہِ جُنُب گوٚو، سۄ چھَنہٕ گۄڈٕنِچ نِندٕر یِوان مُجرا۔ گۄڈٕنِچ نِندٕر چھےٚ، ییٚلہِ یہِ بیدار گوٚو، أمۍ وُچھ، بہٕ چھُس غسلَس منٛز گِرفتار گوٚمُت۔ پتہٕ شۄنٛگ بیٚیہِ۔ پتہٕ دوٚپُن، یہِ کیٛاہ وَتھ؟ پتہٕ شۄنٛگ بیٚیہِ۔ گٔے زٕ نِندرٕ۔ پتہٕ دوٚپُن، یہِ کیٛاہ وَتھ؟ پتہٕ پیٚیَس نِندٕر، ییٖتِس کالَس صُبح گوٚو، بانٛگ پٔرٕکھ۔ یِمن ترٛیٚیہِ لٹہِ شۄنٛگنَس، پتہٕ گوٚو نہٕ ترٛیٚیِمہِ لٹہِ یہِ بیدار کِہیٖنۍ، أمِس جنابس تہِ چھُ قضہٕے یوتن درُن، أمِس چھُنہٕ مُد دیُن کینٛہہ۔ اگر نہٕ کٲنٛسہِ قطعاً نیتھٕے کٔر، بہٕ چھُس روزدر، مُبطِل تہِ اوٚنُن نہٕ، مُبطلاتِ روزو منٛز تہِ اوٚنُن نہٕ، نوو چیٖزو منٛز تہِ اوٚنُن نہٕ بجا کٕہٕنۍ، نیت تہِ چھَنہٕ کٔرمٕژ کِہیٖنۍ۔ فرمان، أمِس تہِ چھُ روزٕ دۄہس روزٕ دۄہٕے دَرُن، کیٛازِ أمِس چھُ فاقہٕ روٗدمُت، نہ چھَن نیت کٔرمٕژ، نہ چھُن قصدٕے کوٚرمُت روزن ہُنٛد، فاقہ چھُن دیُتمُت، مُبطلاتِ روزو منٛز تہِ چھُنہٕ بجا اوٚنمُت۔ مےٚ کوٚر یَوٕ تہِ عرض، نیت چھُنہٕ ضروٗری وَنُن، یہِ دۄہ دَرٕ بہٕ برائے رضائے خۄدا مےٚ پٮ۪ٹھ وۄنۍ، نہ، صُبحٲے سحرنَس ووٚتھ، چایہِ پیالہٕ چیوٚن، ترٛیشہِ دام چیوٚن، یعنی یِہوٚے چھُ أمۍ سُنٛد قصد، یعنی مےٚ چھُ روزدَر روزُن۔ یعنی أمۍ سُنٛد وۄتھنُے چھُ یعنی روزدَر روزُن۔ نَتہٕ نہ، أمۍ نہ ووٚتھُے، نہ کوٚرُن، نہ یِتھَے پٲٹھۍ روٗد، نہ چھُس پَیی بہٕ کیٛازِ روٗدُس فاقے۔ أمِس چھُ دۄہَس دۄہٕے دَرُن۔ نہ، اِنسانَن کوٚر قصد، بہٕ روزٕ نہٕ روزدَر۔ یہِ اگر دَپہِ، فلٲنۍ گژھِ دَپُن، یہِ ہسا چھُ جماعت زان، فلٲنۍ گژھِ دَپُن، یہِ چھُ گۄڈٕنٮ۪تھ میٲنِس مجلِس آسان برونٛہہ کَنہِ، اَمہِ نیتہٕ گژھٕ بہٕ، یہِ چھُ ریا کَرَن وول۔ یا ریا کوٚرُن، دوٚپُن، علی محمد گژھِ دَپُن، سید یوسف کیٛاہ چھُ روزدَر آسان پرٛٮ۪تھ دۄہ۔ اَمہِ سۭتۍ باپتھ، رضایہِ خۄدا باپتھ نہٕ۔ فرماوان، اگرچہِ یہِ روزدَر اوس، یہِ روزدَر چھُ أمِس نَیہِ قضا کَرُن۔ کیٛازِ یہِ چھُنہٕ أمۍ خۄداے سٕنٛدِ باپتھ، یہِ چھُ علی محمد گژھِ وَنُن، یہِ اوس ییٚتہِ روزان ماہِ شعبانَس تہِ روزدَر، ماہِ رجبَس تہِ مۄکلیو، یہِ روزدٕے مۄکلیو۔ اَتھ چھِ وَنان ریا۔ حتیٰ ریاہَس مُتعلِق چھُ حضرت امام صادق علیہ السلام فرمان، پگاہ ییٚلہِ یَتھ عملہِ منٛز تہِ ریا کَرِ، اَتھ عملہِ چھُنہٕ کِہیٖنۍ فٲیدٕ۔ پگاہ ییٚمہِ ساتہٕ محشر منٛز صدا گژھن، امام سجادن فرموو، 300 کھۄتہٕ زیادٕ صدا گژھن قبرن منٛز تھوٚد وۄتھن والٮ۪ن۔ زٲیرِ امام حسین کتہِ چھِ، حٲجی کتہِ چھِ، نماز گُزار کتہِ چھِ، جماعت پرن وٲلۍ کتہِ چھِ، جمعہ پرن وٲلۍ کتہِ چھِ، یہِ ہسا یہِ، خُمس دِنہٕ وٲلۍ کتہِ چھِ، پرٛٮ۪تھ أکِس یِیہِ الگ الگ پننہِ پننہِ حالہٕ، دوٚپنس، کتھ سۭتۍ کتھِ جمع بندی کرنہٕ۔ 300 کھۄتہٕ زیادٕ صدا گژھن۔ اتھ منٛز گژھِ أمِس صدا کافرا، فاجرا، فاسقا، ہاں، غادرا، حٲصِل نہ چھُے نہٕ کِہیٖنۍ۔ غٲدرا، دھوکہٕ اوسکھا لُکن دِوان؟ ہے فاسقا، کیٛاہ چھُے کوٚرمُت؟ خٲسرٕ یوت ہا چھُکھ، کٲفِر ہا چھُکھ، کِہیٖنۍ نہ چھُے نہٕ کوٚرمُت حٲصِل۔ یِم ژور صدا گژھن پگاہ ریا کرن وٲلِس۔ اگر دَپہِ، فلٲنۍ گژھِ دَپُن، یہِ ہسا چھُ جماعت زان، فلٲنۍ گژھِ دَپُن، یہِ چھُ گۄڈٕنٮ۪تھ میٲنِس مجلِس آسان برونٛہہ کنہِ، اَمہِ نیتہٕ گژھٕ بہٕ، یہِ چھُ ریا کرن وول۔ یہِ گژھِ یِمو ژورو صدہو سۭتۍ پگاہ۔ مگر اکثر چھِ أسۍ أتھۍ منٛز مُبتلا۔ یہِ گژھِ دَپُن، "او جناب، اللہ اکبر، رضایہِ خۄدا چھُنہٕ اَسہِ حٲصِلہ۔" آ، فلٲنۍ گژھِ وَنُن، کیٛاہ کرو؟ یِم مُشکِلات چھِ۔ امام صادق علیہ السلامن فرموو، ریا چھُ تیُتھُے، یِتھ پٲٹھۍ انہِ گٔٹِس منٛز کنہِ پیٚٹھۍ چھِ پکان کرٛہِنۍ ریٚیہِ۔ یہِ چھا فِکرِ تران؟ ریا چھُنہٕ تران فِکرِ۔ کوتاہ گژھِ اِنسان پننِس نیتس خٲلص کرُن، خۄدایا چانہِ رضا باپتھ۔ علی محمد مےٚ تعریٖف کٔرتن، سید یوسف مےٚ تعریٖف کٔرتن، یا متہٕ یہِ مٲنتن مےٚ پنُن، متہٕ مٲنتن، مگر مےٚ چھُ کینٛژھا گوٚژھُس بہٕ رضایہِ خۄدا باپتھ حٲصِل کرُن۔ فرماوان، أمِس تہِ چھِ روزٕ نَیہِ تھاونہِ۔ بیٚیہِ اگر کٲنٛسہِ ماہِ مُبارکہِ رمضانس منٛز غسل جنابت کرُن گوٚو مٔشِتھ، پتہٕ تھٲیِن زٕ ژور دۄہ روزٕ، دۄن ژۄن دۄہن چھُ روزدر، ژورِ دۄہہِ پیوس یاد، ہاے، مے غسلِ جنابت چھُ مٔشِتھ گوٚمُت۔ فرماوان، یِمن ژورن دۄہن ہٕنٛز روزٕ کرِ قضا، دۄہس چھُس دۄہٕے درُن، اتھ چھُس نہٕ جُرمانہٕ وُرمانہٕ کینٛہہ۔ اگر ماہِ مُبارکہِ رمضانس منٛز تحقیق کوٚرُن، صبح گوٚوا کِنہٕ نہٕ، پتہٕ کٔرٕن سۄ کٲم، ییٚمہِ سۭتۍ روزٕ چھےٚ بٲطِل گژھان، مثلاً آبہٕ گِلاسہٕ نہ چیٚیَن۔ فرماوان، پتہٕ گوٚو ثٲبت صبح اوس گوٚمُت، فرماوان، أمِس چھُ اتھ روزٕ دۄہس روزٕ دۄہٕے درُن، اتھ چھُس نہٕ کفارٕ۔ اگر تحقیق کرنہٕ پتہٕ گُمان گوٚس صبح چھُ گوٚمُت، پتہٕ اوٚنُن مُبطلات کانٛہہ بجا، پتہٕ اوس واقعاً معلوٗم گوٚو کہِ ییٚمہِ ساتہٕ أمِس یہِ مُبطل بجا اوٚن، تَمہِ ساتہٕ اوس صبح گوٚمُت۔ فرمان، أمِس تہِ چھُ روزٕ دۄہس روزٕ دۄہٕے، أمِس چھُنہٕ کفار وفار کینٛہہ۔ اگر کانٛہہ شخص آو، دوٚپُن، "سید یوسف، صبحس گوٚو"، مےٚ دوٚپ، "ہتا، یہِ چھُ کرٲنی یہِ مکھول، یہِ چھُ منٛزٕ یِوٲنی یِتھۍ مکھول چھِ۔" مےٚ تھوٚو نہٕ أمۍ سٕنٛدِس کَنا وَنا، مےٚ چیوٚو بیٚیہِ چایہِ پیالہٕ نا سحرَس، مےٚ چیوٚو بیٚیہِ، مےٚ دوٚپ، ہُہ چھُ دَپان، "ہے سید یوسف، صبحس گوٚو"، مےٚ دوٚپ، "کر وۄنۍ ژھۄپہٕ، ژےٚ ووتُے دۄہَے یہِ وَنان۔" مےٚ چھِ پَتہ، یہِ چھُ منٛزٕ منٛزٕ شوٗخی مےٚ سۭتۍ کران۔ مےٚ دوٚپ، "ہتا، أمۍ کٔر شوٗخی، مگر مےٚ چیوٚو چایہِ پیالہٕ۔" پَتہٕ ننیو نہ یہِ اوس پوٚز وَنان، فرماوان، مےٚ حظ چھُ اَتھ روزٕ دۄہَس روزٕ دۄہٕے دَرُن، اَتھ چھُنہٕ پَتہٕ زٕ دۄہ دَرٕنۍ، یہِ ہسا یہِ کینٛہہ، اَتھ چھُنہٕ 60 دۄہ دَرٕنۍ۔